وٕچھو تیٚلہِ بیٛاکھ ویٖڈیو. ژور فرٛٮ۪نٛڈٕس چھِ رَلان, تِم کِتھ کٔنۍ چھِ سٹیڈی کَران, مطلب سٹیڈی چھِنہٕ تِم کَرٲنی تہِ, تِم چھِ باقٕے باقٕے کامہِ کَران, مطلب ژور فرٛٮ۪نٛڈٕس چھِ رَلان, تِم کِتھ کٔنۍ چھِ سٹیڈی کَران, مطلب سٹیڈی چھِنہٕ تِم کَرٲنی تہِ, تِم چھِ باقٕے باقٕے کامہِ کَران, مطلب ہے ژٕ ہا چھُکھ بَڑٕ بیکل, مےٚ دَپ ژٕ وَنکھ خبر کیٛاہ, ژٕ ہَکھ بیکل ہے, ہے ژےٚ کٔرِتھ پریشان ہے, ہر دِن اچھا نہیں لگتا ہے, مے بی وایلٹ ہو جاتا ہوں پھر اسی لیے. Ha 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 ha.